ییٚلہِ ایٖمان وول اُہُنٛد روح چھُنہ نیران، أسۍ چھِ جبریٖل امیٖن سٕنٛدۍ پٲٹھۍ پرواز کران۔ کٔمۍ سٕنٛز؟ یوٗتاہ تھوٚد چھُ وۄنۍ پرواز گژھان۔ مگر اگر أمِس ہٮ۪کتھٕے ٲس نہٕ، تیٚلہِ کیٛاہ پرواز کرِ؟ یہِ پیٚیہِ ؤسۍ۔ أتھۍ اوس شٲعر فرماوان، اے طائرِ لاہوتی، اس رزق سے موت اچھی، جس رزق سے آتی ہو پرواز میں کوتاہی۔ اتھ چھُ شارحیٖنو شرح لیوٚکھمُت، طائرِ لاہوتی گوٚو کیٛاہ؟ کیٛاہ؟ طائر چھُ عربی پٲٹھۍ ونان پرندس، لاہوت چھُ اکھ عالم اکھ۔ کیٛاہ؟ پتہٕ چھِ تِمو لیکھمٕتۍ ژور عالم۔ یتھ عالمس منٛز أسۍ روزان چھِ، یُس اَسہِ بوزنہٕ یِوان چھُ، یہِ ہسا گوٚو عالمِ ناسوت۔ کیٛاہ؟ یہِ مۄکلہِ اَکہِ دۄہ۔ چھُ اکھ عالم اکھ، اتھ منٛز چھِ یِوان آفتاب تہِ، زوٗن تہِ، تارک تہِ، یِم سٲنۍ بازر وازر تہِ، براعظم ایشیا تہِ، افریقہ تہِ، تمام چیٖز، اور یِم سمندر ومندر، خۄشکی وۄشکی سورُے یِوان ناسوت۔ کیٛاہ گوٚو؟ جی۔ اَمہِ پتہٕ ییٚلہِ ہیوٚر پہن گژھِ الملکوت۔ کیٛاہ؟ ملکوت چھُ ہیٚرِ، تور چھِنہٕ اِنسان چھُنہٕ تور، نہ چھُ تور جانورٕے، نہ چھُ تَتہِ کِہیٖنۍ۔ سُہ چھُ بدل ملٲیِک۔ کیٛاہ؟ تَمہِ پتہٕ چھُ مقربیٖن، جبروت، عالمِ جبروت۔ کیٛاہ؟ تَتہِ گوٚو جبریٖل امیٖن علیہ الصلوۃ والسلام، بیٚیہِ تَہَنٛدے کیٹاگری ہٕنٛدۍ تِمے بٔڑۍ بٔڑۍ۔ فرماوان، بس اَمہِ پتہٕ چھُ بیٛاکھ عالم، تَتھ چھِ وَنان لاہوت۔ کیٛاہ؟ تَتہِ چھُ روزان ایٖمان وٲلۍ سُنٛد روح۔ کٔمۍ سُنٛد؟ انداز لگٲیِو، کۭتیٛاہ منزِل چھِ أمِس۔ تٔتھۍ چھُ شٲعر فرمان، اے طائرِ لاہوتی۔ کیٛاہ؟ ہتا عالمِ لاہوت کہِ پرندٕ، ژٕ چھُکھ دپان بہٕ چھُس صرف ژھانٛٹھ واینہِ آمُت ڈلس۔ کیٛاہ پرواز چھِ چٲنۍ؟ مٔنٛزۍ چھُکھ وۄٹھ تُلان، کیٛاہ؟ High jump. وٕچھو کوتاہ تھوٚد کھسہٕ بہٕ۔ مٔنٛزۍ گوٚو لانگ جمپ۔ کیٛاہ؟ مٔنٛزۍ دپان بہٕ ہسا کھسہٕ کوہ پیما، بہٕ کھسہٕ ماؤنٹ ایوریسٹس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ آکسیجن چھُس پٔتۍ کِنۍ سۭتۍ، اگر ڈُلہٕ گوٚو تہٕ مۄکلیو۔ تہٕ کیٛاہ چھُکھ کھسان بالن؟ کیٛاہ چھُکھ کران ژٕ؟ ژٕ ہا چھُکھ طائرِ لاہوتی۔ کیٛاہ؟ ژےٚ ہا چھِ ترٛےٚ عالم پتھ ترٛاوٕنۍ۔ کٔژ؟ ژےٚ چھُے عالمِ ملکوت تہِ ترٛاوُن پتھ، ژےٚ چھُے عالمِ جبروت تہِ پتھ ترٛاوُن۔ پتہٕ گژھِ چون عالم۔ یہِ کیٛاہ چھُکھ کران ژٕ؟ تماشہٕ چھُکھ گِنٛدان، پب جی یَس سۭتۍ چھُکھ آسان وقت ضایع کران۔ ژےٚ چھے نہٕ پَیی ژٕ کَتیُک چھُکھ۔ اے طائرِ لاہوتی، اس رزق سے موت اچھی۔ ییٚتہِ چھُنہٕ رِزق مُراد بَتہٕ چاے، ییٚتہِ چھُ مُراد ییٚمہِ سۭتۍ کُنہِ چیٖزَس اُڑاو ہیٚکہِ کٔرِتھ۔ مثلاً، جہازُک رِزق گوٚو پیٹرول، بَتہٕ نہٕ کینٛہہ۔ تٔمِس دِمہٕ ہا چایہِ تھرماس تہٕ ترٛاوہوس اَکھ، بیٚیہِ آپراوہوس بَتہٕ چٲنٛٹِس، کھٮ۪ہَس بَتہٕ۔ نہ، تُہُنٛد رِزق کیٛاہ گوٚو؟ تُہُنٛد رِزق گوٚو پیٹرول۔ ڈیزل گاڑِ ہُنٛد کیٛاہ گوٚو؟ ڈیزل۔ چھا کِنہٕ نہٕ؟ اگر گیس گٲڑۍ ٲس، تَتھ گوٚو گیس۔ اگر بیٚیہِ کانٛہہ گٲڑۍ نیرِ کُنہِ آفتابَس وافتابَس پٮ۪ٹھ، تَتھ گوٚو سُے۔ اور نیٚبرٕ چھِ پَکان تِم ٹرٛینہٕ، الیکٹرک ٹرٛین چھا کِنہٕ نہٕ؟ تَتھ گوٚو سُے۔ سوال چھُ یہِ، یُس یہِ ایٖمان وول چھُ، طائرِ لاہوتی چھُنا، أمِس کیٛاہ رِزقا؟ أمِس کبابہٕ، ناٹہٕ، تُجہِ۔ نہ، یہِ گوٚو ییٚمِس، کٔمِس؟ نفسَس، کٔمِس؟ طائرَس نہٕ کینٛہہ۔ کیٛاہ؟ طائرَس گژھِ آسٕنۍ، أمِس چھُ بدل، کیٛاہ چھُس؟ أمِس گوٚو، تَتھ گوٚو پیٹرول، تِلاوت، کیٛاہ؟ ذِکِر، نٮ۪مازن ہٕنٛز پابندی، تقویٰ تہٕ پرہیزگٲری، رۄب سُنٛد محبت۔ کیٛاہ؟ فرماو، الموت جسر، کیٛاہ؟ یوصل الحبیب الی الحبیب، کیٛاہ؟ محبوب چھُ محبوبس سمکھُن یژھان، مگر منٛزٕ چھُ تیوٗتاہ بوٚڑ عالم، کیٛاہ؟ یہِ ہیٚکہِ نہٕ یہِ پار کٔرِتھ؟ نہ حظ، نہٕ کِہیٖنۍ۔ ستھ سمندرو کھۄتہٕ تہِ زیادٕ، کیٛاہ؟ کوہو تہٕ بیابانو کھۄتہٕ تہِ زیادٕ۔ مگر یہِ چھُ یژھان بہٕ یِمہٕ یوٚتَتھ۔ یہِ محبوب چھُ یژھان، یہِ گوٚژھ مےٚ نِش، چھا کِنہٕ نہٕ؟ فرمووُکھ، وۄنۍ کَپٲرۍ گژھِ؟ ہوٲیی جہاز تہِ واتہِ نہٕ تور کِہیٖنۍ۔ تور ہیٚکہِ نہٕ واتھ۔ اُڑن کھٹولا اوس پرٛانہِ زمانہٕ، سُہ تہِ نہٕ کِہیٖنۍ، آگر پٔشِنۍ تہِ نہٕ۔ تِم چھِ سٲری مۄکلے۔ فرمووُس، تیٚلہِ کیٛاہ کَرو؟ فرمووُس، یَتھ چھُ لاگُن کٔدٕل۔ کیٛاہ؟ مگر تِم انجینئر کَتہِ اَنوکھ؟ چھا کِنہٕ نہٕ؟ بیٚیہِ نے بَنی نہٕ کٔدٕل، یِمَے چھِ کروڑ ہا کروڑ کِلوٗمیٖٹر۔ فرمووُس، اَتھ چھُ کٔدٕل لگاوُن موتُک۔ کَمیُک؟ الموت جسر۔ کیٛاہ؟ موت چھُ کٔدٕل۔ کیٛاہ؟ یوصل الحبیب الی الحبیب۔ بس، یِہوٚے یوت کٔدٕل چھُ ییٚمِس اَپور تاران۔ کٔمِس؟ یعنی اِنسان ییٚلہِ مَران چھُ، مومِن ییٚلہِ مَران چھُ، تَمہِ ساتہٕ چھُ واتان پننِس محبوٗبَس نِش، پننِس رۄبَس نِش۔ کٔمِس نِش؟ أمِس چھُ تَمہِ ساتہٕ یِوان ملکُ الموت علیہ الصلوۃ والسلام، ڈیکَس پٮ۪ٹھ چھُس تھاوان اَتھٕ، دَپان چھُس، یا ایتها النفس المطمئنة ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي۔ ملائک، بالخصوص حضرت ملک الموت علیہ الصلوۃ والسلام، ڈیکس پٮ۪ٹھ تھاوان اتھٕ، سلام ونان۔ کیٛاہ؟ رۄب سُنٛد سلام۔ کیٛاہ؟ پنٕنۍ نہٕ کینٛہہ، پنٕنۍ تہِ چھُ کران، رۄب سُنٛد سلام۔ سلام قولا من رب۔ اے خۄدا سٕنٛدۍ نیک بندٕ، ژٕ کیٛازِ کھوژان نیرنس؟ کیٛاہ؟ روح چھُنہٕ مانان نیرُن، أمِس چھُنہ حال گٔمٕژ، أمِس چھِ حال گٔمٕژ۔ ژٕ کیٛازِ کھوژان نیرنس؟ ارجع الی ربک، بہٕ چھُسے رۄب سُنٛد سلام ہٮ۪تھ آمُت۔ رۄب چھُے ژےٚ انتظارس۔ یرسل الحبیب الی، ارجع الی ربک، ارجعی کیٛاہ؟ اس کا مطلب جاؤ نہیں، واپس جاؤ۔ اگر جاؤ آسہِ ہے، تیٚلہِ آسہِ ہے اذهبی۔ کیٛاہ؟ یہِ کیٛاہ چھُ؟ ارجعی، یعنی واپس جا۔ کیٛاہ؟ واپس وَنان تٔمۍ سٕے یُس اورٕ آسہِ آمُت۔ تہٕ ارجعی، واپس جا۔ کہاں جاؤں؟ کہاں؟ الی ربک، اپنے پروردگار کے پاس۔ کیٛاہ؟ ارجع الی ربک۔ ارجع الی۔ راضیۃ مرضیہ، ڈرنے کی بات نہیں، ڈرنے کی۔ تو اس سے راضی ہے، وہ تجھ سے راضی ہے۔ ڈر کس چیز کا؟ ڈر چیز۔ اور پتہٕ چھُ دپان رب العالمین چھُ فرمان، فادخلی فی عبادی، اژھ میانٮ۪ن خاص الخاص VIP بندن منٛز۔ کٕمن؟ فادخلی فی، وادخلی جنتی، مہمان خانس چھُ دروازٕ یلے۔ کیٛاہ چھِس؟ وسیق الذین اتقوا الی الجنۃ زمرا۔ چلو بھائی، جنتین ؤنِو أژِو، کیٛاہ؟ چلو بھائی، جنت جاؤ، داخل ہو جاؤ۔ اس لیے چھُس فرماوان کہ اے طائر لاہوتی، کیٛاہ؟ اس رزق سے موت اچھی، اس رزق سے۔ کیٛاہ کھیوٚتھ ژےٚ؟ ژےٚ ادلہِ بدل کھیوٚتھ؟ فوڈ پویزن گژھی، کیٛاہ گژھی؟ ہاں، سُہ گوٚو گۄناہ، کیٛاہ؟ یہِ چھُنہٕ چون غذا، ہاں، فوڈ پویزن گژھی۔ اس لیے اس رزق سے موت اچھی، جس رزق سے آتی ہو پرواز میں کوتاہی۔ پگاہ ییٚلہِ ژےٚ پروازس منٛز کوتاہی یی، کیٛاہ؟ گۄڈٕ ہیٚککھ نہٕ کٔرِتھ۔ دَپان ٹیکنیکل خرٲبی چھَس روحس، کَتھ؟ یہِ پیٚیہِ کُنہِ نتہٕ کُنہِ جایہِ پتھر۔ یہِ درٛایو پنٕنۍ کِنۍ، بہٕ گژھٕ پروردگارس نِش، مگر ٹیکنیکل خرٲبی وجہ کیٛاہ پیوٚو یہِ؟ یہِ پیوٚو پتھر۔ ییٚلہِ پتھر پیوٚو تہٕ نہ روزِ سوارِ کُنہِ تہٕ نہ روٗد جہازس کُنہِ، ہے نا؟ حدیث پاکس منٛز چھُ، لا تفتح لهم ابواب السماء، آسمان کے دروازے بند کر دیے جاتے ہیں۔ نافرمان سُنٛد روح چھُنہٕ دِوان ہیوٚر کھالنہٕ، سُہ چھُ تتے پٮ۪ٹھ ؤسۍ پٮ۪وان۔ أسۍ دَپان، اے طائر لاہوتی، اس رزق سے موت اچھی، جس رزق سے آتی ہو پرواز میں کوتاہی۔ دوٚپنَس، موتھٕے مٔنٛگۍ زِ تَمہِ کھۄتہٕ رۄبَس، کیٛاہ؟ اگر چھُ موت گژھِ نہٕ منٛگُن، مگر دوٚپنَس، مَرنُے چھُ بہتر تَمہِ کھۄتہٕ، کیٛاہ؟ ییٚمِس رِزقہٕ سۭتۍ ژےٚ پگاہ پرواز ہٮ۪کَکھ نہٕ کٔرِتھ۔